شاباش۔ تھٲیزیو گوٚبُر نظر۔ سو بیٹا، أزکہِ پٮ۪ٹھ چھُ اَسہِ ایٹمز اینڈ نیوکلیُک سیکنڈ پارٹ پَرُن، یَتھ أسۍ نیوکلیئر فزکس چھِ وَنان۔ فرسٹ پارٹ ییٚمہِ چیپٹرُک چھُ ڈیٖل کران with the structure of atom، یَتھ منٛز بوہرز ماڈل یا بوہرز تھیری آف ایٹم ساروی کھۄتہٕ پرامِننٹ تھیری چھِ۔ And this part of the chapter deals with the physics of nucleus، یَتھ منٛز چھِ اَسہِ نیوکلیئر کینٛہہ پراپرٹیز نیوکلیسٕچ پَرنہِ، یا we will be discussing some phenomena related to nucleus, like radioactivity چھُ یا سٹیبلٹی آف نیوکلیس کَرو ڈِسکس۔ یِم چیٖز چھِ بیٹا یَتھ نیوکلیئر فزکسس منٛز، along with there are some phenomena like nuclear fission, fusion۔ تۄہہِ چھُ آلریڈی آسان لوور کلاسن منٛز تہِ یِم چیٖز پٔرمٕتۍ، مگر ییٚتہِ کَرو أسۍ اِنشاء اللہ ڈِٹیل سٹڈی یِم پرٛٮ۪تھ کانٛہہ چیٖز۔ چھا ٹھیٖک؟ So the first thing is nucleus. Nucleus. چھا ٹھیٖک گوٚبرا؟ گۄڈٕنیُک پویِنٹ بیٹا تھٲیِو تُہۍ یاد، nucleus was first discovered by Rutherford. ردرفورڈن کوٚر nucleus discover. So it was discovered by Rutherford. Rutherford in his famous experiment، یَتھ أسۍ وَنان چھِ بیٹا الفا سکیٹرنگ ایکسپیرمنٹ۔ تٔتھۍ الفا سکیٹرنگ ایکسپیرمنٹس منٛز چھُ ردرفورڈن یہِ نیوکلیس ڈِسکور کوٚرمُت، الفا سکیٹرنگ ایکسپیرمنٹ۔ یہِ الفا سکیٹرنگ ایکسپیرمنٹ چھُ مےٚ تۄہہِ بیٹا پرنٲومٕتۍ ڈِٹیل۔ اَمیُک لیکچر چھُ available on the atomic structure، تَتھ منٛز بیٹا وٕچھِو تُہۍ یہِ ردرفورڈز الفا سکیٹرنگ ایکسپیرمنٹ۔ تٔتھۍ منٛز اگر تۄہہِ یاد آسہِ، اَسہِ وَنیو ردرفورڈن کہِ أکِس ایٹمس ہسا چھِ زٕ پارٹ آسان، زٕ آسپیکٹ آسان، one is the nuclear part and another is the extra nuclear part. Nuclear parts چھُ اَکہِ ایٹمُک سورُے پازِٹِو چارج تہٕ سورُے ماس چھُ آسان أتھۍ نیوکلیسس منٛز کانسنٹریٹڈ، تہٕ ایکسٹرا نیوکلیئر پارٹس منٛز چھِ الیکٹرانز کران ریوالو۔ فاین۔ سو ردرفورڈنٕے دیُت یہِ، گۄڈٕنیتھ دیُت ردرفورڈنٕے نیوکلیسُک کانسیپٹ۔ دوٚیِم چیٖز چھُ بیٹا اَتھ نیوکلیسس رِلیٹڈ کہِ we know that this nucleus contains two fundamental particles. اکھ پارٹِکل گوٚو بیٹا proton and one more particle we call that neutron. چھا ٹھیٖک بیٹا؟ زٕ پارٹِکل چھِ آسان اَتھ منٛز، زٕ مین پارٹِکلز چھِ آسان فنڈامنٹل پارٹِکل نیوکلیسس منٛز۔ یہِ تہِ چھُ لوور فزکس پٮ۪ٹھے یا لوور کلاس پٮ۪ٹھ تۄہہِ ووتمُت بوزان کہِ اکھ چھُ پروٹان آسان اَتھ منٛز، بیٛاکھ چھُ آسان نیوٹران۔ پروٹان چھُ positively charged particle and neutron چھُ آسان neutral, it has no charge at all. یِم چھِ کینٛہہ بیسِک پویِنٹس یا بیسِک پراپرٹیز یِم أسۍ سٹڈی کرو۔ یِم أسۍ گۄڈٕنیتھ چھُ اَسہِ نیوکلیس چہِ سارے پراپرٹیز انڈرسٹینڈ کرنہِ، بیسِک پراپرٹیز، تَمہِ پتہٕ وٕچھو أسۍ نیوکلیئر فینامِنا۔ تٔتھۍ منٛز چھُ بیٹا یہِ basic property, nucleus contains two fundamental particles, one is proton and one is neutron. چھا ٹھیٖک؟ اگر أسۍ بیٹا پروٹانٕچ کتھ کرو، پروٹانس چھُ گوٚبُر آسان ماس 1.67، to be exact 26 into 10 raised power minus 27 kg۔ چھا ٹھیٖک؟ پروٹانُک ماس۔ پروٹانس یُس چارج چھُ آسان، سُہ چھُ ڈِنوٹ کران أسۍ سمال e سۭتۍ، and the charge is 1.6 into 10 raised power minus 19 coulomb. یہِ چھُ تۄہہِ بیٹا سارنٕے پاے پازِٹِو چارج۔ یِتھَے کٔنۍ اگر أسۍ نیوٹرانٕچ کتھ کرو، نیوٹران چھُ آسان، اَمیُک ماس چھُ almost equal to the mass of proton، مگر تھوڑا چھُ یہِ سلایٹلی آسان ہیوی، تھوڑا چھُ آسان اَتھ وزن پروٹان کھۄتہٕ رژھ کھنٛڈ زیادَے پہم۔ To be exact, the mass is 1.6749 into 10 raised power 27 kg, minus 27 kg. تُہۍ وٕچھِو، پروٹانُک ماس تہٕ نیوٹرانُک ماس چھُ آلموسٹ آیڈینٹِکل، صرف چھِ فرق یِم لاسٹٕکۍ زٕ سِگنِفِکٮ۪نٛٹ فِگر چھِ، یَتھ چھُ 26، یَتھ چھُ 49، باقٕے چھُ لگ بگ same. And the charge of proton is zero. اَتھ چھُ یُس چارج چھُ آسان، چارج پروٹانس، یہِ چھُ نیوٹرل آسان، it doesn't have any charge. چھا ٹھیٖک بیٹا؟ شاباش۔ یِم چھِ basic points regarding nucleus. Point number next is، بیٹا، اگر نیوکلیسس منٛز پروٹان تہِ چھُ تہٕ نیوٹران تہِ چھُ، نیوٹرانس چھُنہٕ چارج آسان کِہیٖنۍ، مگر پروٹانس چھُ چارج۔ اَمیُک مطلب گوٚو، یُس نیوکلیس چھُ آسان، it is a positively charged particle. گوٚو، یہِ تھٲیِو تُہۍ نوٹ کٔرِتھ، یُس نیوکلیس چھُ آسان، یہِ چھُ پازِٹِولی چارجڈ پارٹِکل آسان۔ بیٚیہِ چھُ اَسہِ ردرفورڈنِس تھیری منٛز پوٚرمُت کہِ یُس ہسا یہِ نیوکلیس چھُ، یہِ چھُ آکِپاے کران لیس دین 1% سپیس۔ أکِس ایٹمس منٛز یُس ٹوٹل سپیس چھِ، لیس دین 1% سپیس چھُ آکِپاے کران نیوکلیس۔ اَتھ نیوکلیسس منٛز چھِ پروٹانز آسان، نیوٹرانز آسان، یہِ چھُ پازِٹِولی چارجڈ آسان۔ أکِس ایٹمس یُس ماس چھُ آسان، سُہ چھُ لگ بگ أتھۍ نیوکلیسس آسان۔ اینڈ The other space in an atom other than this nucleus, we call that as extranuclear space. Fine? شاباش۔ بیٹا، point number next is representation. Representation of a nucleus. یہِ نیوکلس کِتھ کٔنۍ چھِ أسۍ رِپرٛزنٹ کران؟ اگر أسۍ ہاوُن، کیازِ اَسہِ چھِ یَتھ چیپٹرس منٛز کینٛہہ نیوکلیر رِیَکشنز، کینٛہہ نیوکلیر اِکویشنز لیکھنہِ، تَتھ منٛز کِتھ کٔنۍ چھِ أسۍ نیوکلس ڈِنوٹ کران؟ بیٹا، نیوکلس چھِ أسۍ ڈِنوٹ کران by an alphabet like X، یہِ چھُ کانٛہہ نیوکلس۔ اَتھ چھِ زٕ پراپرٹی آسان۔ اکھ گوٚو بیٹا اَمیُک ایٹامِک نمبر، بیٛاکھ گوٚو اَمیُک ماس number, atomic number and mass number. یُس Z چھُ بیٹا، this Z is atomic number، یہِ چھُ ڈِنوٹ کران ایٹامِک نمبر۔ ایٹامِک نمبر چھُ تۄہہِ پَیی آسان، ایٹامِک نمبر، نیوکلسُک ایٹامِک نمبر گوٚو number of protons. Simple point چھُ نمبر آف پروٹانز۔ اَتھ نیوکلسس منٛز کۭتیاہ پروٹانز چھِ، تٔتھۍ چھِ أسۍ وَنان ایٹامِک نمبر۔ یُس یہِ A گوٚو، یہِ A گوٚو ماس نمبر، ماس نمبر، یا کُنہِ وِزِ چھِ اَتھ وَنان أسۍ ایٹامِک ماس تہِ، mass number to be exact. Mass number گوٚو اصلی number of protons, number of protons plus number of neutrons, number of protons plus number of neutrons. أکِس نیوکلسس منٛز کۭتیاہ پروٹان تہٕ کۭتیاہ نیوٹران آسان، ٹوٹل نمبر آف پروٹان۔ اگر نیوٹران آسان 10، پروٹان آسان 10، ٹوٹل گوٚو 20۔ گوٚو ماس نمبر A یَس یی ژےٚ ویلیو 20۔ یُس تہِ پارٹِکل نیوکلسس منٛز آسہِ، چاہے سُہ نیوٹران ٲسِن یا پروٹان، اَتھ چھِ أسۍ بیٛاکھ ناو دِوان نیوکلیون۔ نیوکلیون، نیوکلیون چھِ وَنان پروٹانس تہِ تہٕ نیوٹرانس تہِ۔ یُس تہِ چیٖز نیوکلسس منٛز آسہِ، نیوکلسس أنٛدرٕ آسہِ، تَتھ چھِ نیوکلیون وَنان، تَتھ پارٹِکلس۔ گوٚو proton is also a nucleon and neutron is also a nucleon. گوٚو یُس یہِ ماس نمبر چھُ، اَسہِ لیوٚکھ یہِ ہسا گوٚو number of protons plus neutrons۔ أسۍ ہٮ۪کو نا لیکھِتھ اَمہِ بدلہٕ، this is equal to the number of nucleons. Nucleons، کیٛازِ نیوکلیونس منٛز یی نا دۄنوٕنی منٛز پروٹانز پلس نیوٹرانز۔ بیٛاکھ پویِنٹ نیری ژےٚ بیٹا ییٚتہِ، اگر A یَس کرو minus Z، A minus Z، Z گوٚو ایٹامِک نمبر، ایٹامِک نمبر گوٚو number of protons, atomic number A گوٚو ماس نمبر، ماس نمبر گوٚو total number of protons plus neutrons. اگر ٹوٹل نمبرس کرو ماینس أسۍ نمبر آف پروٹانز، تتہِ نیری نا ژےٚ بیٹا نمبر آف نیوٹرانز، تتہِ نیری ژےٚ نمبر آف نیوٹرانز۔ گوٚو اگر ژےٚ کانٛہہ نیوکلس یِتھ کٔنۍ چھُے دِتھ، فار ایگزامپل C612، اَمیُک مطلب گوٚو یُس یہِ نیوکلس چھُ، اَتھ منٛز چھِ شےٚ پروٹان تہٕ 12 چھِ اَتھ منٛز total number of protons plus neutrons. گوٚو اگر ژےٚ نیوٹران آسنَے وٕچھِنۍ، نیوٹرانٕے یٲتۍ کۭتیاہ چھِ، سُہ گوٚو 12 ماینس 6۔ گوٚو یَتھ منٛز چھُے ژےٚ پروٹانز 6، اَتھ منٛز چھِ نیوٹرانز تہِ 6، 6 پلس 6 گوٚو 12۔ یِتھَے کٔنۍ فار ایگزامپل اَسہِ چھُ آیرن، آیرنُک نیوکلس چھِ أسۍ یِتھ کٔنۍ رِپرٛزنٹ کران۔ آیرنس چھُ ایٹامِک نمبر 26، اَتھ چھُ ماس نمبر 56۔ اَمیُک مطلب گوٚو پروٹانز یِم آیرنس منٛز چھِ، they are 26، there are 26 protons in iron. اگر اَتھ منٛز total number of protons plus neutrons وٕچھو، that is 56۔ اگر اَتھ منٛز نیوٹرانز وٕچھو کۭتیاہ چھِ، that is 56 minus 26۔ تۄہہِ چھا فِکرِ تران بیٹا؟ یِتھَے کٔنٮ۪تھ اگر ژٕ وٕچھکھ بیٛاکھ اکھ نیوکلس چھُ اَسہِ یورینیم، U، uranium alphabet U سۭتۍ چھِ ڈِنوٹ کران۔ اَتھ چھُ ایٹامِک نمبر 92، ماس نمبر چھُ اَتھ 238۔ اَمیُک مطلب گوٚو اَتھ منٛز چھِ پروٹانز 92، 92۔ اَتھ منٛز چھُ total number of proton, A گوٚو نا بیٹا proton plus neutron، total number of proton plus neutron چھُ 238۔ یِتھَے کٔنۍ چھُے ژےٚ، اگر ژےٚ اَتھ منٛز ژھٔری نمبر آف نیوٹرانز آسنَے وٕچھِنۍ، نیوٹران گوٚوُے ژےٚ بیٹا this minus this, that is 238 minus 92۔ You understand? It's very important. گوٚو اکھ نیوکلس چھِ أسۍ رِپرٛزنٹ کران by an alphabet, by a symbol۔ پتہٕ چھِ أسۍ بیٹا تَتھ ضروٗری یہِ چیٖز تھاوُن سۭتۍ کہِ اَتھ نیوکلسس منٛز کۭتیاہ پروٹانز چھِ، بیٚیہِ اَتھ منٛز کۭتیاہ چھِ total number of nucleons. Fine? شاباش۔ شاباش۔ بیٹا، next point is, we have types of nuclei. Types of nuclei. وٕچھ گوٚبرا، یہِ چھُ انڈرسٹینڈ کرُن۔ پرٛٮ۪تھ کانٛہہ ایلمنٹ چھُ یِوان پرزناونہٕ تٔمۍ سٕنٛدِ ایٹامِک نمبرٕ سۭتۍ۔ ایٹامِک نمبر گوٚو number of proton. Number of protons چھِ ڈِسایڈ کران یہِ کُس ایلمنٹ چھُ، یہِ کَمہِ ایلمنٹُک نیوکلس چھُ۔ فار ایگزامپل، اگر ژےٚ ایٹامِک نمبر 1 آسی، مطلب گوٚو یہِ چھُ ہایڈروجن۔ اگر ژےٚ ایٹامِک نمبر 2 آسی، یہِ چھُ ہیٖلیم۔ اگر ایٹامِک نمبر ژےٚ 6 آسی، یہِ چھُ کاربن۔ اگر ایٹامِک نمبر ژےٚ بیٹا 7 آسہِ، یہِ چھُ نایٹروجن۔ اگر ایٹامِک نمبر ژےٚ 26 آسہِ، یہِ چھُ آیرن۔ گوٚو ایٹامِک نمبر چھُ اصلی ڈِسایڈ کران یہِ کَمہِ ایلمنٹُک نیوٗکلِیَس چھُ، کَمہِ ایلمنٹُک ایٹم چھُ تہٕ کَمہِ ایٹمُک نیوٗکلِیَس چھُ۔ ایٹامِک نمبر چھُ ڈِسایڈ کران property of this element, chemical property، یِتھ کٔنۍ تُہۍ آلریڈی کیمِسٹری منٛز پران چھِو۔ مگر نیوٗکلِیَس کَمہِ ایٹمُک یا کَمہِ ایلمنٹُک نیوٗکلِیَس چھُ، یہِ تہِ چھُ ڈِسایڈ گژھان اَمے ایٹامِک نمبرٕ سۭتۍ۔ یُس ماس نمبر چھُ گوٚبُر، ماس نمبر، ماس نمبر چھُ ہٮ۪کان ویری تہِ گٔژھِتھ۔ یہِ چھُ ڈِپینڈ اَتھ منٛز کۭتیٛاہ نمبر آف نیوٗٹرانز چھِ۔ فار ایگزامپل، ہایڈروجن یُس چھُ، ہایڈروجن چھُکھ ژٕ اَتھ تیٚلہِ وَنان ییٚلہِ اَتھ ایٹامِک نمبر 1 چھُ۔ اگر یہِ 2 چھُ، تیٚلہِ چھُنہٕ اَتھ ہایڈروجن وَنُن، تیٚلہِ چھُ اَتھ ایٹامِک نمبر، اگر اَتھ ایٹامِک نمبر 2 چھُ، تیٚلہِ چھُ اَتھ ہیٖلیم وَنُن۔ گوٚو بٔنِم چیٖز چھی ژٕ ڈِسایڈ کران یہِ کُس ایلمنٹ چھُ، یہِ کَمہِ ایلمنٹُک نیوٗکلِیَس چھُ۔ ہیٚرِ کَنۍ ہیٚکہِ ٲسِتھ کینٛہہ تہِ۔ ایٹامِک ماس ہیٚکہِ ٲسِتھ 2 تہِ، اَتھ ہیٚکہِ ٲسِتھ 3 تہِ، اَتھ ہیٚکہِ ٲسِتھ 4 تہِ۔ میون غرض چھُ، اگر آسی نا ژےٚ H11، ژےٚ زَن آسی H12، ژےٚ زَن آسی H13۔ بیٹا، چوٗنٛکہِ یِمن چھُ سارنٕے ایٹامِک نمبر 1، اَمیُک مطلب گوٚو یِم چھِ سٲری نیوٗکلِیَس ہایڈروجنٕکۍ۔ فرق چھِ صرف یَتھ منٛز چھُ ایٹامِک ماس چھُ ڈِفرنٹ، یَتھ چھُ ایٹامِک ماس ڈِفرنٹ، یَتھ چھُ ایٹامِک ماس ڈِفرنٹ۔ گوٚو اگر ایٹامِک ماس ڈِفرنٹ آسہِ، پرابلم چھَنہٕ کینٛہہ۔ اگر ایٹامِک نمبر ڈِفرنٹ چھُ، that is a problem، کیٛازِ ایٹامِک نمبر ڈِفرنٹ گوٚو، یہِ چھُ ایلمنٹٕے different. Based on this concept، اَتھ کانسیپٹ کِس بُنیادَس پٮ۪ٹھ چھِ بیٹا اَسہِ ڈِفرنٹ ٹایپس آف نیوٗکلِیَس۔ اَکھ گرُپا چھِ، تِمَن چھِ أسۍ وَنان آیسوٹوپس، آیسوٹوپس۔ بیٛاکھ گرُپا چھُ، تَتھ چھِ أسۍ وَنان آیسوبارس۔ تۄہہِ چھُ کیمِسٹری منٛز تہِ یِم پٔرمٕتۍ آسان۔ بیٛاکھ اَکھ گرُپا چھُ، تَتھ چھِ أسۍ بیٹا وَنان آیسوٹونز۔ Isotopes, isobars and isotones۔ وٕچھ سا گوٚبُر، آیسوٹوپس چھِ تَتھ گرُپَس وَنان، تَتھ گرُپ آف نیوٗکلِیَسَس وَنان أسۍ، اگر اَسہِ زٕ ترٛےٚ نیوٗکلِیَس آسَن، مگر تِمَن سارنٕے نیوٗکلِیَسَن آسہِ زَڈ سیم، ایٹامِک نمبر آسٮ۪کھ سیم، مگر یُس A چھُ ایٹامِک ماس، یہِ آسہِ تِمَن ڈِفرنٹ، ڈِفرنٹ۔ یہِ کر انڈرسٹینڈ؟ اگر ژےٚ ایٹامِک نمبر سیم آسی، اَمیُک مطلب گوٚو یِم اَتھ گرُپَس منٛز یِم تہِ نیوٗکلِیَس یِن، تِم چھِ اَکے ایلمنٹٕکۍ ڈِفرنٹ نیوٗکلِیے، کیٛازِ زَڈ چھُکھ نا سیم۔ تِمن چھُ ڈِفرنٹ صرف A، A گوٚو ایٹامِک ماس۔ فار ایگزامپل، وٕچھ سا بہٕ دِمے ایگزامپل۔ یُس ہایڈروجن چھُ، ہایڈروجنس چھِ جنرلی وٕچھان أسۍ ترٛےٚ آیسوٹوپ جنرلی، زیادٕ تہِ ما آسنس، but we are generally talking about three۔ اکھ گوٚو پروٹیم، H11، بیٛاکھ گوٚو ڈیوٹریم، H12، بیٛاکھ گوٚو ٹرائٹیم، H13۔ وٕچھ سا، یِمن ترٛٮ۪نوٕنی چھُ کامن ایٹامِک نمبر، یَتھ چھُ ایٹامِک نمبر 1، یَتھ چھُ 1، یَتھ چھُ 1۔ اَمیُک مطلب گوٚو یِم چھِ ترٛےٚ ڈِفرنٹ نیوٗکلے، مگر ایلمنٹ چھُ اَکوے۔ They are different nuclei of the same element. They have same atomic number, but they have different mass numbers. They have different atomic mass. یِتھَے کٔنۍ اگر ژٕ کاربن نِکھ، کاربنس چھِ زٕ، ژور، پانٛژھ، maybe more than isotopes. Suppose اکھ کاربن گوٚو C6H10، بیٛاکھ کاربن گوٚو C6H11، بیٛاکھ گوٚو C6H12، بیٛاکھ گوٚو C6H13، بیٛاکھ گوٚو C6H14۔ تَلہ بیٹا ژٕ وٕچھ، یِمن سارنٕے نیوٗکلِیَن چھُ ایٹامِک نمبر سیم، 6 6۔ گوٚو 6 اگر چھُ، تیٚلہِ چھِ یِم سٲری کاربنٕکۍ نیوٗکلے۔ اگر یِمن سارنٕے ایٹامِک نمبر سیم چھُ، ڈِفرنٹ کیٛاہ چھُ تیٚلہِ؟ Mass number. اگر ماس نمبر ڈِفرنٹ چھُ، گوٚو یِم چھِ تیٚلہِ، یَتھ گرُپَس چھِ أسۍ وَنان، these are the isotopes of carbon. یِم کَمِکۍ آیسوٹوپ گٔے؟ ہایڈروجن۔ گوٚو آیسوٹوپَس منٛز چھُ سُہ گرُپ آسان یَتھ ایٹامِک نمبر سیم آسہِ، مگر ماس نمبر ڈِفرنٹ۔ ماس نمبر چھُ ڈِفرنٹ آسان، بیسِکلی چھِ اَتھ منٛز نمبر آف نیوٗٹرانز آسان ڈِفرنٹ۔ وٕچھ سا گوٚبُر، یَتھ منٛز کۭتیٛاہ نیوٗٹرانز چھِ؟ بۄنہٕ کَنہِ گوٚو پروٹان، نیوٗٹران گوٚو نا A minus Z, upper minus lower, 1 minus 1، یَتھ منٛز چھُ نیوٗٹران 0۔ یَتھ منٛز کٔژ نیوٗٹران چھِ؟ یَتھ منٛز چھِ نیوٗٹران 2 ماینس 1 گوٚو 1۔ یَتھ منٛز چھِ نیوٗٹرانز 3 ماینس 2 گوٚو 1۔ گوٚو اگر ہایڈروجنٕکِس نیوٗکلِیَسَس منٛز صرف اَکوے پروٹان آسہِ، سُہ گوٚو پروٹیم۔ اگر اکھ پروٹان تہٕ اکھ نیوٗٹران آسہِ، سُہ گوٚو ڈیوٹریم، ڈیوٹران یَتھ وَنان چھِ۔ اگر اکھ پروٹان تہٕ بیٚیہِ آسن زٕ نیوٗٹران، اوور سمے ترٛےٚ چیٖز، یِم ترٛےٚ پارٹِکل نیوٗکلِیَس منٛز، تَتھ چھِ وَنان ٹرائٹیم۔ مگر اوور چھُنہ یہِ ہایڈروجنٕے۔ یِتھ کٔنۍ ژٕ ییٚتہِ وٕچھکھ، وٕچھ سا گوٚبرا، یَتھ منٛز چھِ نمبر آف نیوٗٹرانز 10 ماینس 6 گٔے 4، یَتھ منٛز چھِ نمبر آف نیوٗٹرانز 5، یَتھ منٛز چھِ نمبر آف نیوٗٹرانز 12 ماینس 6، 6، یَتھ منٛز چھِ نمبر آف نیوٗٹرانز 13 ماینس 6 گٔے 7، یَتھ منٛز چھِ نمبر آف نیوٗٹرانز 8۔ گوٚو آلدو یِم چھِ اَکے ایلمنٹٕکۍ ڈِفرنٹ نیوٗکلِیے، یِمن چھُ ایٹامِک نمبر سیم، مگر ماس نمبر چھُکھ ڈِفرنٹ۔ ماس نمبر چھُ اَمہِ موٗجوٗب ڈِفرنٹ کیٛازِ یِمن منٛز چھِ نمبر آف نیوٗٹرانز آسان ڈِفرنٹ۔ گوٚو ڈِفرنٛٹ نیوٗٹرانٕز کہِ وجہ سۭتۍ چھُنہٕ ایلمنٹ چینج گژھان کینٛہہ۔ اگر نیوٗٹران نمبر چینج تہِ گژھِ، سُہ چھُ ایلمنٹ روزان سُے، سُہ چھُ نیوٗکلِیَس روزان سُے، مگر آیسوٹوپ چھُ بنان بدل۔ You understand? شاباش۔ So this is isotope. گوٚو آیسوٹوپ چھِ وَنان تَتھ گرُپَس یَتھ منٛز Z آسہِ سیم، A آسہِ ڈِفرنٛٹ۔ یِم چھِ اَکے ایلمنٹٕکۍ ڈِفرنٛٹ نیوٗکلِیے آسان۔ آیسو بارَس منٛز چھُ پھِرِتھ، اَتھ منٛز چھُ Z آسان ڈِفرنٛٹ۔ Z چھُ آسان ڈِفرنٛٹ، مگر A، atomic ماس یا ایٹامِک نمبر چھُ آسان سیم۔ فار ایگزامپل، ویسے گوٚو اگر Z چھُ ڈِفرنٛٹ، گوٚو یَتھ گرُپَس منٛز یِم تہِ نیوٗکلِیے یِن، تِم آسَن نہٕ اَکے کیٹگری ہِنٛدۍ، تِم آسَن نہٕ اَکے ایلمنٹٕکۍ نیوٗکلِیے کینٛہہ، تِم آسَن الگ الگ نیوٗکلِیَسٕکۍ، الگ الگ ایلمنٹٕکۍ نیوٗکلِیے۔ فار ایگزامپل، بہٕ زَن نِمہٕ ہایڈروجن 1 تہٕ 3، ہیٖلیم نِمہٕ بہٕ۔ ہیٖلیمَس چھُ اَکھ آیسوٹوپ، تَتھ چھُ ہیٖلیم، ییٚلہِ ژےٚ اَتھ ہیٖلیم ووٚنُتھ، گوٚو اَتھ آسہِ ڈیفِنِٹلی ایٹامِک نمبر 2۔ ماس نمبر چھُ اَتھ 3 تہِ ہٮ۪کان ٲسِتھ۔ ژٕ وٕچھ، یُس یہِ گرُپ چھُنہ، یَتھ تہٕ یَتھ، یِمَن چھُ ایٹامِک ماس سیم، 3 تہٕ 3، مگر ایٹامِک نمبر چھُکھ ڈِفرنٛٹ۔ ایٹامِک نمبر چھُ یَتھ 1، تَوَے چھُ یہِ ہایڈروجن، یہِ چھُ 2، تَوَے چھُ ہیٖلیم۔ یِمَن کیٛاہ چھُ سیم؟ یِمَن چھُ ماس نمبر سیم۔ گوٚو، these two are isobars، یِمَن چھِ آیسوبارس وَنان۔ یِتھَے کٔنۍ چھُ بیٛاکھ ایگزامپل ژےٚ، فار ایگزامپل، C6 14، ہاں، C6 14۔ بیٛاکھ گوٚوُے ژےٚ نایٹروجن، نایٹروجن 7 14۔ ژٕ وٕچھ، یہِ چھُ کاربن، کیٛازِ کاربن کَمہِ سۭتۍ توٚر فِکرِ؟ 6 سۭتۍ، ایٹامِک نمبر چھُ 6۔ یہِ چھُ نایٹروجن، کیٛازِ اَتھ چھُ ایٹامِک نمبر 7، مگر ماس نمبر چھُ یِمن سیم۔ گوٚو یِم زٕ، these are isotope, sorry, these two, these are isobars. گوٚو آیسوبارس منٛز چھُ یِم زٕ، یِم گرُپس منٛز ژےٚ آیسوبار چھِ، تَتھ گرُپس وَنان یَتھ منٛز ڈِفرنٛٹ نیوٗکلِیے آسان، belonging to different elements, but they have the same atomic mass. یِمن چھُ ایٹامِک ماس آسان سیم۔ چھا ٹھیٖک؟ شاباش۔ آیسوٹونز، آیسوٹونز گوٚو اگرے ژےٚ آسی A minus Z۔ What is A minus Z? اگر A یَس ماینس کڑو Z، تتہِ نیران چھُنہ بیٹا number of neutrons. Number of neutrons اگر ژےٚ سیم آسی، تتھ چھِ أسۍ بیٹا ونان، تتھ گرُپس چھِ أسۍ ونان آیسوٹونز۔ اگر ژےٚ دۄن نیوٗکلِین نمبر آف نیوٹرانز آسنے سیم، فار ایگزامپل، بہٕ زن نِمہٕ نایٹروجن، نایٹروجن 7 اینڈ 14۔ تَلہٕ مےٚ وَن بیٹا، یَتھ منٛز کٔژ نیوٹرانز چھِ؟ یَتھ منٛز چھِ نیوٹرانز 14 ماینس 7، 7۔ چھا ٹھیٖک؟ بہٕ زَن نِمہٕ بیٛاکھ کاربن، کاربن 6، بیٚیہِ نِمہٕ بیٹا 13، کاربن 6 13۔ تَلہٕ یَتھ منٛز کٔژ نیوٹرانز چھِ بیٹا؟ Number of neutrons 13 minus 6, so that is 7. گوٚو اگر ژٕ وٕچھکھ، یِمن دۄن نہ چھُ رلان ایٹامِک نمبر، نہ چھُ رلان ماس نمبر، مگر یِمن دۄنوٕنی منٛز ییٖتیٛاہ ییٚمِس منٛز چھِ نمبر آف نیوٹرانز، تِتی چھِ یِمن منٛز تہِ۔ گوٚو یَتھ گرُپس چھِ أسۍ وَنان آیسوٹونز۔ You understand? بالکل بیسِک کانسیپٹ، basic concept. Nuclear density. تو بیٹا، نیکسٹ پوائنٹ جو ہم ڈسکس کریں گے، that is nuclear size and nuclear density. یِم چھِ زٕ امپورٹنٹ پوائنٹ، نیوکلیئر سائز تہٕ نیوکلیئر ڈینسٹی۔ یِم زٕ چیٖز کرو أسۍ بیٹا ڈِفاین۔ نیوکلیئر سائز گوٚو، گۄڈٕنیتھ چھُ نیوکلیئر سائز۔ نیوکلیئر سائز گوٚو کُس نیوکلیس کوٗتاہ بوٚڑ آسہِ۔ And density, you know, density is mass by volume, ratio of mass and volume. بیٹا، گۄڈٕنیُک چیٖز گوٚو نیوکلیئر سائز۔ بیسِک پوائنٹ چھُ، یُس نیوکلیئر سائز چھُ، نیوکلیئر سائز، کُس نیوکلیس کوٗتاہ بوٚڑ آسہِ۔ یہِ چھُ آبویس کَتھ، یہِ چھُ directly proportional to A. What is A? Atomic mass. یہِ چھُ کامن سینس۔ بیسِکلی چھُنہ أسۍ نیوکلیس یُس آسان چھُ، ییٚلہِ نیوٹرانز پروٹانز پانہٕ ؤنۍ رلان چھِ نا، تٔتھۍ چھِ نیوکلیس وَنان۔ نیوٹرانز پروٹانز رلے ژےٚ، یُس تَتہِ کمباینڈ فگر ژےٚ بَنی، تٔتھۍ چھِ أسۍ وَنان نیوکلیس۔ یہِ نیوکلیس کوٗتاہ بوٚڑ آسہِ، یہِ چھُنہ بیٹا ڈِپینڈ اَتھ منٛز کۭتیٛاہ نیوٹرانز تہٕ کۭتیٛاہ پروٹانز چھِ پانہٕ ؤنۍ رلیمٕتۍ۔ Number of neutrons plus number of protons گوٚو نا ماس نمبر۔ گوٚو یُس سائز آسہِ، سُہ آسہِ نا پرپورشنل أتھۍ ماس نمبرس۔ یہِ چھُ سمپل پوائنٹ۔ وۄنۍ نیوکلیئر سائز یُس چھُ، أسۍ چھِ ایزیوم کران، گوٚبرا، یہِ گژھِ یاد تھاوُن، وی ایزیوم یُس ہسا نیوکلیس چھُ، یہِ چھُ سفیرِکل۔ یہِ چھُنہٕ ضروٗری یہِ آسہِ سفیرِکلٕے، بٹ we treat, أسۍ چھِ یِہوٚے مانان، یہِ نیوکلیس چھِ یہِ فُٹ بال ہِش آسان، سفیرٕکۍ پٲٹھۍ آسان۔ ییٚلہِ نیوٹرانز پروٹانز پانہٕ ؤنۍ رلان چھِ، یِم چھِ سفیرِکل شیپڈ باڈی بناوان، تٔتھۍ چھِ نیوکلیس ونان۔ But this is an assumption. اگر یہِ سفیر آسہِ، اگر اتھ سفیرس مانو، سفیرُک سائز چھُ ڈِسایڈ کران امِچ ریڈیس۔ أکِس سفیرس کوٗتاہ والیوم آسان؟ Volume of sphere is 4/3 pi r cube. یِہوٚے گوٚو نا بیٹا سائز، والیومٕے گوٚو نا سائز۔ اگر ژےٚ بہٕ وَنَے اکھ نیوکلیس کوٗتاہ بوٚڑ آسہِ، اَمیُک مطلب گوٚو ژٕ وَن سا مےٚ أکِس نیوکلیسس کوٗتاہ والیوم آسہِ۔ والیومٕے گوٚو سائز۔ تہٕ مےٚ ووٚنُے ژےٚ سائز یُس چھُ، یہِ چھُ ڈِپینڈ ماس نمبرس پٮ۪ٹھ۔ مگر والیومس منٛز کُس چھُ سُہ پیرامیٹر یُس ڈِسایڈ چھُ کران والیوم؟ That is radius. ریڈیَس۔ اَمیُک مطلب گوٚو، یُس سایز گوٚو اصلی، سایز چھُ اصلی آسان ریڈیَس۔ تہٕ یہِ ریڈیَس چھُ اصلی ڈِپینڈ، یہِ چھُ اصلی ڈِپینڈ بیٹا، this is proportional to this mass number, A is mass number. تۄہہِ چھا بیٹا فِکرِ تران؟ ٹُو بی ایٚگزیکٹ، أسۍ چھِ لیکھان، اگر أسۍ ٹرٛیٖٹ کرون، اکھ نیوٗکلِیَس ہسا چھُ سفیرِکل، یہِ کوٗتاہ بوٚڑ آسہِ، مطلب اَتھ کۭژاہ ریڈیَس آسہِ، that radius is directly proportional to the cube root of its mass. یہِ چھِ ایٚگزیکٹ رِلیشن بِٹویٖن سایز، سایز گوٚو radius, and the mass number. یوٗتاہ ماس نمبر زیادٕ آسہِ، تیوٗتاہ آسی ژےٚ ریڈیَس زیادٕ۔ تہٕ اگر ژےٚ یَتھ اِکویشن آسی بَناوُن، we write R is equal to R naught A raise power 1/3. بیٹا، یہِ اِکویشن چھِ، ییٚمہِ اِکویشنہِ سۭتۍ چھِ أسۍ کَڑان نیوٗکلِیَر ریڈیَس۔ آر یۄس ژےٚ، یہِ گٔے ژےٚ ریڈیَس، نیوٗکلِیَر ریڈیَس، نیوٗکلِیَر ریڈیَس۔ ییٚلہِ ژےٚ نیوٗکلِیَر ریڈیَس درٛاوٕے، اَتہِ نیری نا ژےٚ پانَے والیوٗم۔ ییٚلہِ ژےٚ والیوٗم درٛاوٕے، سُے گوٚو نا سایز۔ گوٚو أکِس نیوٗکلِیَسَس کوٗتاہ سایز آسہِ، تَمہِ مطلب گوٚو اَتھ کۭژاہ ریڈیَس آسہِ، سُہ چھُ ڈِسایڈ کران A. What is A? Mass number. Exact equation چھِ R is R naught A raise power 1/3. یُس ژےٚ بیٹا are not چھِ، this an empirical constant. یہِ چھُ کانسٹنٹ اکھ، اَتھ چھُ ویلیو آسان approximately 1.2 into 10 raise power minus 15 meter, minus 15 meter. ییٚمہِ فارمولا سۭتۍ چھُکھ ژٕ وٕچھان کَتھ نیوٗکلِیَسَس کۭژاہ ریڈیَس آسہِ۔ فار ایٚگزامپل، ژےٚ زَن دَپے بہٕ، find the radius of iron. آیرنٕچ یا آیرنٕچ ریڈیَس کَڑ۔ آیرنَس کیٛاہ بیٹا ایٹامِک نمبر؟ 26۔ ماس نمبر کیٛاہ چھُس؟ 56۔ گوٚو ہِیَر یُس ژےٚ اے چھی، A that is 56. اگر ژےٚ آیرنٕچ ریڈیَس آسی کَرٕنۍ، یہِ فارمولا کَرَکھ ژٕ use. So radius of iron will be equal to R ناٹَس چھُے ژےٚ ییٚکیٛاہ یہِ ویلیو دیُن، 1.2 into 10 raise power minus 15 into A. A, آیرنَس خٲطرٕ کیٛاہ ایٹامِک ماس؟ 56 raise power 1/3. یہِ کر ژٕ سالو، یہِ ژےٚ اَتہِ آنسر نیری تیٖتیٛاہ میٖٹرس۔ فاین، سِمپل۔ اگر ژےٚ کُنہِ تہِ نیوٗکلِیَسٕچ ریڈیَس آسی کَڑٕنۍ بیٹا، use this formula and find the radius. ٹھیٖک چھا گوٚبرا؟ وۄنۍ اگر ژےٚ آسی ریشو کَڑُن، مطلب زٕ نیوٗکلِیَس آسَن، R1 by R2، R1 by R2. یہِ are not, are not گژھِ نا کینسل۔ یۄس یہِ فارمولا بَنی، سۄ بَنی ژےٚ A1 by A2 whole raise power 1/3. I hope یۄس مےٚ یہِ بیسِک ماڈِفِکیشن یَتھ اِکویشنہِ کٔر، یہِ آسہِ تۄہہِ فِکرِ تَران، یہِ کیٛازِ چھِ أسۍ کَران۔ Because if R is directly proportional to A raise power 1/3, اگر دۄن نیوٗکلِیَسَن خٲطرٕ یا دۄیہِ لَٹہِ یِہوٚے اِکویشن یوٗز کَرو، یہِ بَنہِ R1 by R2، A1 by A2، مگر پاور روزِ یَتھ 1/3۔ یہِ are not کوٚت گوٚو؟ یہِ چھُ کانسٹنٹ، یہِ گژھِ ہیٚرِ تہِ کینسل، بۄنہٕ تہِ کینسل۔ گوٚو اگر ژےٚ گۄڈٕنیتھ آسی اَکہِ نیوٗکلِیَسُک ایٹامِک ماس آسی دِتھ، تَمِچ ریڈیَس آسہِ ژےٚ پَتہ۔ اگر ژےٚ وۄنۍ بیٛاکھ نیوٗکلِیَس آسی دِتھ، تَمِچ ایٹامِک ماس آسی ژےٚ in terms of this atomic mass پَتہ۔ سپوز یہِ A2 آسہِ ٹُوایس A1 یا تھرٛی ٹایمٕز A1، ژےٚ آسی سوال find its radius, you can use this equation and find the value. چھا ٹھیٖک بیٹا؟ So this is all about nuclear size. گوٚو نیوٗکلِیَر سایز چھُ ڈِسایڈ گژھان ایٹامِک ماس سۭتۍ۔ تہٕ یہِ چھِ کامن سٮ۪نس، تِکیٛازِ سایز آسہِ تیُتُے بوٚڑ، ییٖتیٛاہ نیوٗٹرانز پرٛوٹانز آسَن، کیٛازِ نیوٗٹرانز پرٛوٹانزٕے چھِنہ بَناوان أکِس نیوٗکلِیَسَس۔ اَمہِ پَتہٕ گوٚو بیٹا نیوٗکلِیَر ڈٮ۪نسِٹی۔ ڈٮ۪نسِٹی یۄس آسان چھِ أکِس نیوٗکلِیَسَس، ڈٮ۪نسِٹی گوٚو mass per unit volume, and you know this thing, mass by volume. چھا ٹھیٖک؟ أسۍ کَڑو ویلیو۔ أسۍ نِمو نیوٗکلِیَس اَکھ، ییٚتنَس نِمہٕ بہٕ نیوٗکلِیَس اَکھ، نیوٗکلِیَس چھُ Z تہٕ A۔ اَسہِ نیوٗ کانٛہہ تہِ نیوٗکلِیَس جنرل، اَتھ چھُ ایٹامِک نمبر Z، ماس نمبر چھُس A۔ گوٚو اگر ژٕ ماس نِکھ، ژےٚ چھُے نیُن ماس آف نیوٗکلِیَس، یِہوٚے نیوٗکلِیَس کُس ZA، divide چھُے ژےٚ اَمہِ کُے والیوٗم کَڑُن، اَمہِ کُے والیوٗم کَران ڈِوایڈ۔ ژٕ وٕچھ اَتہِ کیٛاہ نیرِ آنسر، نیوٗکلِیَر ڈٮ۪نسِٹی۔ ییٚلہِ ژٕ وٕچھکھ گوٚبرا، ماس اگر أسۍ ایزیوٗم کَرو، if we assume, ایزیوٗمِنٛگ، یُس ہسا أکِس پرٛوٹانَس چھُ ماس، ماس آف پرٛوٹان، سُہ چھُ لگ بگ برابر ماس آف نیوٗٹرانَس، دۄنوٕیو بدلہٕ لیکھو أسۍ سیم۔ کیٛازِ مےٚ ووٚن نا بیٹا، پرٛوٹانَس تہٕ نیوٗٹرانَس چھُ لگ بگ لگ بگ ماس سیم، آلموسٹ آیڈٮ۪نٹِکَل، تھوڑا ڈِفرَنس چھِ۔ أسۍ ہٮ۪کو ایزیوٗم کٔرِتھ یِمَن چھُ دۄنوٕنی ماس سیم تہٕ ٹوٹل ماس گوٚو m۔ تَلہ مےٚ وَن گوٚبرا، أکِس نیوٗکلِیَسَس کوٗتاہ ماس آسہِ تیٚلہِ؟ أکِس نیوٗکلِیَسَس، اگر ژٕ أکِس نیوٗٹرانَس یا أکِس پرٛوٹانَس چھُ یہِ ماس m، أکِس نیوٗکلِیَسَس منٛز کۭتیٛاہ ٹوٹل نمبر آف نیوٗکلِیانز آسان؟ مطلب پرٛوٹانز پٕلس نیوٗٹران چھِنہ آسان A۔ گوٚو ٹوٹل ماس گوٚو نا تیٚلہِ A times m۔ Total mass of nucleus گوٚو نا A times m۔ بیٹا، یہِ چھا فِکرِ تران یہِ A times m؟ اگر ژےٚ وٕچھُن آسی، اکھ نیوٗکلِیَس چھُ، اَتھ منٛز چھِ پانٛژھ پرٛوٹان پٕلس شےٚ نیوٗٹران، پانٛژھ پرٛوٹان پٕلس شےٚ نیوٗٹران۔ ٹوٹل کٔژ گٔے یِم؟ یِم گٔے نا 11۔ ٹوٹل پارٹِکل چھِ 11۔ اگر پرٛٮ۪تھ کٲنٛسہِ پارٹِکلَس چھُ ماس m، گوٚو ٹوٹل ماس گوٚو نا 11 ٹایمٕز m۔ گوٚو ٹوٹل پروٹانز اینڈ نیوٹرانز کۭتیاہ چھِ آسان؟ سُہ گوٚو A، A گوٚو ایٹامِک نمبر۔ اگر پرٛٮ۪تھ کٲنٛسہِ نیوٹرانس پروٹانس چھُ ماس m، so total mass of nucleus گوٚو تیٚلہِ A times m۔ Divide کروس والیوم۔ والیومس کیٛاہ فارمولا؟ کیٛازِ وُنی ووٚن مےٚ ژےٚ، أسۍ چھِ ایزیوم کران نیوکلیس چھُ سفیرِکل۔ اگر یہِ سفیرِکل چھُ، امیُک والیوم کتھ آسہِ برابر؟ 4 بائی 3 پائی آر کیوب۔ یِہوٚے چھےٚ نا بیٹا فارمولا؟ شاباش۔ تَلہ یہِ کرو أسۍ سمپلِفاے یہِ formula. So we will write this is A times m divided by 4 by 3 لیکھکھ یِتھَے کٔنۍ پائی۔ R گٔے نا ریڈیس آف the nucleus, مگر وُنی لیوٚکھُتھ ژےٚ یُس یہِ R چھُ آسان، یہِ R چھُنا آسان برابر R naught A raise power 1 by 3۔ یہِ R radius, کُنہِ تہِ نیوکلیسٕچ ریڈیس چھِنا بیٹا آسان برابر R naught A raise power 1 by 3، مگر اَتھ چھُ کیوٗب، یہِ کیوٗب تھاووس أتی۔ بوٗزتھا بیٹا، یہِ گوٚو ژےٚ A گوٚو یِتھَے کٔنۍ، m تہِ گوٚو أتھی، m گوٚو mass of neutron or proton، بۄنہٕ کَنہِ گوٚوُے ژےٚ 4 بائی 3 تہٕ پائی تہِ گوٚو یِتھَے کٔنۍ۔ R ناٹَس یی الگ کیوٗب، یہِ بَنہِ R not کا کیوٗب۔ ییٚلہِ A 1 by 3 یَس ضرب کَرو 3، 3 تہٕ 3 گژھِ کینسل، یہِ بَنہِ A۔ پَتہٕ گژھِ ژےٚ یہِ A تہٕ یہِ A cancel. وٕچھ ژٕ اَتہِ کیٛاہ ہُریو لاسٹَس، اَکھ ہُریو m، بیٚیہِ ہُریو بۄنہٕ کَنہِ 4 بائی 3، بیٚیہِ ہُریوُے ژےٚ پائی، بیٚیہِ ہُریوُے ژےٚ R raise power 3، R naught raise power 3۔ اگر ژٕ وارٕ ترٛاوَکھ یَتھ اِکویشنہِ کُن نظر، ژٕ وٕچھَکھ اَتہِ ہُرے صرف کانسٹنٹٕے یٲتۍ۔ m گوٚو mass of proton or neutron، اَمیُک ویلیوٗ چھے ژےٚ پَے، 1.67 into 10 raise power minus 27 kg۔ 4 by 3 تہٕ پائی چھُکھ نمبرٕے، یہِ چھُ کانسٹنٹٕے۔ R not تہِ چھُنا کانسٹنٹ، اَتھ چھُنا ویلیوٗ 1.12 into 10 raise power minus 15۔ اَمیُک مطلب گوٚو اگر یِم سٲری چیٖز کانسٹنٹ سَمے، اَمیُک مطلب گوٚو اَتہِ نیرِ نا ویلیوٗ تہِ فِکسٕڈ۔ فِکسٕڈ ویلیوٗ مطلب گوٚو نہ چھُ اَتھ اِکویشنہِ منٛز کُنہِ جایہِ یِوان Z، نہ چھُ یِوان A۔ اَمیُک مطلب گوٚو یُس نیوکلیئر ڈینسٹی چھےٚ، نہ چھےٚ سۄ ایٹامِک نمبرَس پٮ۪ٹھ ڈِپٮ۪نٛڈ، نہ چھےٚ ماس نمبرَس پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ اَمیُک مطلب گوٚو چاہے کانٛہہ تہِ نیوکلیس ٲسِن، پرٛٮ۪تھ کٲنٛسہِ نیوکلیسَس چھِ ڈینسٹی آسان سیم۔ اگر یِمَن سارنٕے أسۍ ویلیوٗ دِمو، یِمَن سارنٕے ییٚلہِ أسۍ ویلیوٗ چھِ دِوان، اَتہِ چھُ نیران approximately value 10 raise power 17 kg per meter cube۔ یہِ چھُے ژےٚ نیران گوٚبرا، ییٚلہِ ژٕ یَتھ سارنٕے ویلیوٗ چھُکھ سبسٹیوٗٹ کران، اَتہِ چھُے ژےٚ یہِ ویلیوٗ نیران۔ ژٕ وٕچھ، یہِ کۭژاہ ہاے ڈینسٹی چھِ، یہِ کۭژاہ زیادٕ ڈینسٹی چھِ۔ مگر اِمپاٹنٹ پویِنٹ چھُ، یہِ چھُ کانسٹنٹ۔ اگر ژٕ آیرن نِکھ، آیرنس تہِ چھِ یِہے ڈینسٹی۔ اگر ژٕ یورینیم نِکھ، تَتھ تہِ یِہے ڈینسٹی۔ اگر ژٕ کاربن نِکھ، نایٹروجن نِکھ، کانٛہہ تہِ نیوکلیس نِکھ، نیوکلیئر ڈینسٹی چھِ پرٛٮ۪تھ کٲنٛسہِ نیوکلیسس آسان کانسٹنٹ۔